کُن پکان۔ شہزاد بھائی چھُ پوٗرٕ طرح زخمی، أمِس ووت ژرٛوٹھ کۄپٲٹھۍ یار۔ اَسہِ کوٚر شہزاد بھایَس ایکس رے، ایکس رے درٛاو، کَتٮ۪تھ چھِ فریکچر؟ کنٹرول۔ ہے گایز، السلام علیکم، welcome back to my channel. تہٕ مےٚ چھِ اُمید سٲری دوست آسَن ٹھیٖک۔ تہٕ دوستو، آز چھِ اَسہِ گژھُن TP، Bablu بھائی، شہزاد بھائی تہٕ بیٚیہِ چھُس بہٕ، اَسہِ چھُ گژھُن TP، مگر گژھُن چھُ سایکلَن پٮ۪ٹھ۔ تو مَزٕ کیُتھ یی لَگہِ پَتہ۔ ببلو بھائی، کٔژ کِلوٗمیٖٹر چھِ اَسہِ کَرٕنۍ؟ تقریٖباً آسان 60 کِلوٗمیٖٹر۔ 60 کِلوٗمیٖٹر چھِ یور تہٕ 60 کِلوٗمیٖٹر اورٕ۔ 120 کِلوٗمیٖٹر چھِ اَسہِ کَڑٕنۍ۔ تو وٕچھو ویٖڈیوَس منٛز کیُتھ مَزٕ یی، سفر کیُتھ روزِ۔ مےٚ چھِ اُمید تُہۍ کٔرِو ویٖڈیو اینڈَس تام واچ۔ تُہۍ چھِو ریڈی؟ بِلکُل ریڈی۔ Are you ready? بِلکُل۔ تو let's start the video. تو دوستو، أسۍ وٲتۍ تقریٖباً چوکہِ بل نزدیٖک۔ ببلو بھائی تہٕ شہزاد بھائی چھِ پکان فِٹ آیَس منٛز، اَتہِ چھُس بٕے پتھ۔ شہزاد بھائی، کیٛاہ وَنان یار؟ وۄٹھا؟ ببلو بھائی، رُک اَتہِ یار، ژٕ کوٚت ژَلان؟ کیٛاہ وَنان یار؟ کوٗتاہ ٹایم لَگہِ اَسہِ؟ 2-3 گھنٹہٕ لَگَن اگر 2-3 گھنٹہٕ لَگَن اَسہِ، ہاں؟ اگر أسۍ اَمہِ آیہِ لَگہِ پَتہٕ۔ اَسہِ چھِ ژتجی ہیوٚر تُلٕنۍ سپیٖڈ، چھُنا؟ بِلکُل۔ تو فاینٔلی دوستو، اَسہِ پیوٚو سایکل چینج کَرُن۔ پنٛژگام وٲتۍ أسۍ۔ ببلو بھائی چھِنہٕ ہٮ۪کان کھٔسِتھٕے، یہِ چھُ وَنان، مےٚ مۄکلے ہٮ۪کتھٕے۔ ببلو بھائی، کیٛاہ وَنان؟ تھوٚکھا؟ وٕنۍ کیٛاہ گوٚو؟ وٕنۍ ہا چھِ اَسہِ 40 کِلوٗمیٖٹر۔ Okay sir. جو الاؤ نہیں، آپ گیٹ آگے سے نکل جاؤ گے نا۔ جی سر۔ Okay sir, okay. کہاں گھومنے جا رہے ہیں؟ ہم جائیں گے سر TP۔ ہاے، ہاے، ہاے کیٛاہ؟ ہاے کیٛاہ؟ أمِس کیٛاہ گوٚمُت؟ ہاے، اس کو کیا؟ لوٚگُے ما؟ مثال تۄہہِ لوٚگُس ما؟ سایکل چھا ٹھیٖک؟ لوٚگُے ما؟ یہِ زنٛگ ونٛگ چھا ٹھیٖک؟ زنٛگ چھا ٹھیٖک؟ تَتھ زنٛگ کر تھوڑا یہِ واش، اَتھ کر واش۔ لوٚگُے ما؟ تو فاینٔلی دوستو، اَسہِ لوٚگ برٛکھ۔ تُہۍ ہیٚکِو وٕچھِتھ شہزاد بھایَس کیٛاہ گوٚو۔ شہزاد بھائی، یوکُن وٕچھ۔ شہزاد بھائی، یوکُن وٕچھ کیٛاہ گوٚو۔ شہزاد بھایَس ہیٚکِو تُہۍ وٕچھِتھ خوٗن پَکان۔ شہزاد بھائی چھُ پوٗرٕ طرح زخمی، أمِس ووت ژرٛوٹھ کۄپٲٹھۍ یار۔ تو شہزاد بھایَن ووٚن، مےٚ چھِ تھوڑا ۂژِس لگان، نَرِ چھِ تھوڑا لگان، تہٕ بہٕ کرناو اَتھ ایکس رے۔ وۄنۍ نیوٗ اَسہِ یہِ ایکس رے کرناونہِ۔ شہزاد بھائی چھِ ایکس رے کران۔ ختم، ہاں؟ تو دوستو، اَسہِ کوٚر شہزاد بھایَس ایکس رے، ایکس رے درٛاو، کَتٮ۪تھ چھِ فریکچر؟ یہِ چھِ ہاوان فریکچر تھوڑا ییٚتٮ۪تھ، تُہۍ ہیٚکِو وٕچھِتھ۔ ہوٚژ چھِ أمِس ڈوٚلمُت، ہوٚژ۔ ہوٚژ چھِ۔ شہزاد بھائی کیٛاہ وَنان؟ ختم آیا۔ بیٚیہِ ما یِکھ زانٛہہ TP؟ Ride کَرنہِ ما یِکھ بیٚیہِ؟ أمِس ووٚنُکھ کینٛہہ، ووٚن اَسہِ، ژےٚ چھُے نہٕ دانہِ تہِ لوٚنُن کینٛہہ۔ اوہ، ہٮ۪کتھے روٗز نہٕ مگر۔ اگر سایکلَس پٮ۪ٹھ گژھو TP، یور گژھِ جِگرٕ آسُن، تیٚلہِ ہیٚکہِ کانٛہہ نفر یور یِتھ، نَتہٕ ہیٚکہِ نہٕ عام نفر ہیٚکہِ نہٕ یور یِتھ کینٛہہ۔ تو فاینٔلی دوستو، اَسہِ وٲتۍ TP، نفر چھِ پیوٚمُت ژھٕنِتھ، تُہۍ ہیٚکِو وٕچھِتھ۔ شہزاد بھائی، کیٛاہ وَنان؟ تُہۍ کوٚت چھِو آمٕتۍ؟ ہے؟ کوٚت چھِو آمٕتۍ؟ یہِ چھِ وَنان، یہِ، کوٚت چھِو آمٕتۍ؟ ایکسکرشن چھِو آمٕتۍ۔ تو دوستو، فاینٔلی سٲنۍ یُس یہِ ڈرٛیٖم رایڈ ٲس TP، یہِ روٗز کامیاب سایکلَن پٮ۪ٹھ۔ ہٮ۪کتھے چھِنہٕ روٗزمٕژ۔ جِگر۔ تو تُہۍ ہیٚکِو وٕچھِتھ، یہِ گوٚو سون TP۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ، یہِ گوٚو بلوٗ بگیٖرا، موگلی تہٕ بیٚیہِ چھِ یہِ فوکس۔ اگر تۄہہِ وٕچھمُت آسیو، یہِ چھِ اکھ کہانی۔ تہٕ دوستو، تُہۍ ہیٚکِو وٕچھِتھ، یہِ کَمہِ آیہِ چھِ سجرٲیِتھ۔ اِنسان چھُ وَنان، اَتی بیٚہمو۔ مگر یہِ چھُ واریاہ پاسِبل کہِ سایکلَس پٮ۪ٹھ یُن یور۔ وِو کیٛاہ چھُ یَپٲرۍ؟ یہِ گوٚو TP۔ او، برٛیکَے چھِنہٕ لگان یارٕ۔ تو فاینٔلی دوستو، بہٕ آوُس گَرٕ۔ کَلَس چھِ زبردست دود، کَلہٕ چھِ پھٹنَس آمُت۔ مےٚ لَگوو سیوٚدُے بِستَر تہٕ ووٚتھُس بِستَرَس منٛز۔ ہٮ۪کَتھ چھِنہٕ رَس روٗزمٕژ واللہ۔ یہِ چھُنہٕ سہل کینٛہہ۔ اگر ہُہ رایڈ آسہِ ہے کَرُن، سِمپٕل روڈَس پَکُن، پٕلین آسہِ ہے، سُہ اوس سہل۔ مگر یہِ اوس یِتھ پٲٹھۍ روڈ، بیٚیہِ تقریٖباً یورٕ 60-65 کِلوٗمیٖٹر۔ اورٕ یی ژےٚ 60-65 کِلوٗمیٖٹر۔ کَلَس چھُ زبردست دود کوٚرمُت، واریاہَن مُشکِلاتَن ہُنٛد سامنہٕ تہِ پیوٚو کَرُن۔ تۄہہِ آسیو ویٖڈیوَس منٛز وٕچھمُت تہِ۔ باقٕے دوستو، مےٚ ؤنۍزیو کومٮ۪نٛٹ سیکشنَس منٛز ضروٗر ویٖڈیو کیُتھ اوس۔ نہ، اَصٕل اوس مےٚ پَتہ، اگر تۄہہِ منٛز ووٚن کٲنٛسہِ یہِ اوس موٚکُر، تٔمِس پھَٹہٕ بہٕ کَلہٕ یار۔ بیٚیہِ کٔرۍزیو بٲے سٕنٛز چَنَل تہِ سبسکرایب۔ وۄنۍ دِیِو بٲیِس اِجازت، خۄدا حافظ۔ یا شرٛکھ واتہِ کِس کَلَس پٮ۪ٹھ گژھِ یُن۔